اکھ خاتوٗنہ گٔیے پیٖر صٲبَس نِش، پیٖر صٲب، مےٚ چھُ پَنٕنۍ ہَش رنٛجناوان۔ کینٛہہ تٲویٖزا دیُت تٔمِس گوٚژھ دَمٕے گژھُن۔ وۄنۍ کیٛاہ کرِ ہا پیٖر صٲب، تہِ پیوٚو گاٹُل۔ دوٚپُس، تٲویٖزا اکھ ژےٚ ٲسۍ تھاوان، ژٕ یُتھُے شرارت کھسی ژےٚ، سُہ آسی ژےٚ کینٛہہ وَنان، یہِ ٲسۍ تھاوان ژٕ ٲسَس منٛز بٔرِتھ۔ وۄنۍ گوٚو رٮ۪تھا، یہِ آیہِ، دوٚپنَس، پیٖر صٲب، تَنہٕ پٮ۪ٹھ گٔے نہٕ کٕہٕنۍ تہِ لَڑٲے۔ تَمہِ دوٚپمَس، یہِ چھُ تٲویٖزا یُتھُے، ییٖتِس کالَس یہِ ٲسَس منٛز تھاوَکھ، پٮ۪ٹھٕ تھاوَکھ دَنٛد زٕ بنٛد کٔرِتھ، لَڑٲے گژھِ نہٕ۔ وۄنۍ گوٚو واریاہ کالا، أمۍ مُژروو یہِ تٲویٖز۔ یہِ اوس خٲلی، اَتھ اوس نہٕ کِہیٖنۍ لیکھِتھ منٛز۔ دوٚپُن، ہے، أمۍ کیٛاہ ووٚن یہِ؟ گٔے پیٖر صٲبَس، خٲلی تٲویٖز کیٛازِ دیُتتھَم؟ دوٚپمَس، ژےٚ اوسُے یی ضوٚرَتھ۔ ییٚلہِ گَرَس منٛز اَکھ وَنہِ اَکھ کَتھ، یورٕ وَنوس زٕ کَتھ، ہُہ وَنہِ ترٛےٚ کَتھ، یورٕ وَنوس ژور کَتھ۔ مےٚ دیُت مےٚ سُہ چیٖز، اَتھ تھاوَکھ اَتھ پٮ۪ٹھ دَنٛد پٮ۪ٹھ، ژٕ وَنَکھ نہٕ دوٚیِم کَتھا یورٕ واپَس۔ گَرُک ماحول گژھِ پانَے ٹھیٖک۔ اَتھ ٲس نہٕ تٲویٖز ضروٗرت کینٛہہ، اَتھ اوس یہِ دَہانہٕ بنٛد کرنٕچ ضروٗرت، بَس یُتُے، یُتُے اوس ضروٗرت۔ راضی مرضیہ سُنٛد گرٕ چھُ سکوٗنُک گرٕ۔ دَپان چھِس، یا علی، مُخالفت کٔر نہٕ مےٚ زانٛہہ چٲنۍ، نہ کٔرٕتھ ژےٚ میٲنۍ زانٛہہ مُخالفت۔ یہِ چھُ سبق، یعنی پانہٕ ؤنۍ کمپرومایز۔ اکھ حدیث اکھ چھُ مےٚ لیکھِتھ ییٚتٮ۪ن، یہِ چھُ بڑٕ زبردست۔ فرماوان چھِ حضرت زہرا سلام اللہ علیہا، لیلتی جمیعا ادیر الرحی۔ اکہِ رٲژ ٲسٕس بہٕ، گُندُم چھِ وَنان کٕنکَس، کٕنک ٲسٕس اوٹ بناوان، کٕنک ٲسٕس پِہان، کٕنکَس اوسُم اوٹ بناوُن۔ لیلتی جمیعا ادیر الرحی۔ مگر راتھ لٔج مےٚ، پوٗرٕ راتھ صُبحَس تام، حتی اصبح، یوٗتاہ کال صُبح تہِ پھوٚل۔ بہٕ ٲسٕس راتَس کٕنکَس اوٹ، بہٕ ٲسٕس پِہان یہِ۔ و ابو الحسن یحمل حسنا و حسینا، تہٕ میون شوہر نامدار حضرت ابو الحسن علی المرتضیٰ علیہ الصلوۃ والسلام، سُہ تہِ شوٚنٛگ نہٕ اَتھ راتَس کِہیٖنۍ۔ شبہٕ پٮ۪ٹھٕ صُبحَس تام اوس تٔمِس اَکہِ اَتھٕ حسن مجتبیٰ، تٔمِس اوس لَلہٕ وان، بیٚکہِ اَتھٕ اوس امام حسینَس لَلہٕ وان۔ یہِ چھُ سبق اَسہِ سارنٕے ہٕنٛدِ خٲطرٕ۔ تٔتھۍ گرس چھُ سکوٗن آسان، یتھ گرس پانہٕ ؤنۍ کوآپریشن آسہِ خاندارس تہٕ بیٚیہِ زنانہِ۔ یہِ زنانہٕ فرماوان، یہِ زوجہ فرماوان، بہٕ ٲسٕس راتس اوٹ تیار کران، مگر ابو الحسن شوٚنٛگ نہٕ کینٛہہ۔ سُہ اوس راتس للہٕ وان یِمن دۄن گوٚبرٮ۪ن، اَکہِ اَندٕ اوسُس حسن مجتبیٰ، بیٚکہِ اَندٕ اوسُس سید۔ أتھۍ گرس چھُ سکوٗن آسان، یتھ گرس منٛز خاندار تہٕ خاندارِنۍ یِژھٕے آسان۔ اکھ زٔنیا اکھ ٲس، أمِس اوس ناو حولہ، یہِ ٲس عطر کٕنان۔ حولہ۔ أمِس اوس عادت، یہِ ٲس ہمیشہِ یِوان رسالت مآب حضرت محمد مصطفیٰ، تٔمِس ٲس یِوان عطر کٕننہِ، عطر ٲس کٕنان تٔمۍ سٕنٛدِ خٲطرٕ۔ اَکہِ دۄہ آیہِ، وٲژ رسالت مآب سُنٛد گرٕ، رسول اسلام ژاے اندر، أمِس آیہِ مُشک عطرِ ہٕنٛز، دوٚپنَس، یا اُمِ سلمہ، یور ما حولہ آمٕژ؟ یا رسول، حولہ چھِ أنٛدرٕ کَنۍ بِہِتھ۔ ہیٚژتھَس نا عطر؟ عطر ہیٚژمَس، عطر ہیٚژمَس۔ مگر یہِ چھِ دَپان، مےٚ چھِ کیٛاہ تام کَتھ کَرٕنۍ رسول اعظم حضرت محمد مصطفیٰ۔ کیٛاہ کَتھ چھِ؟ یا رسول، یہِ ؤنی پانے۔ آیہِ حولہ، یا رسول، اکھ شِکوٕ چھُم، اکھ شکایت چھُم۔ ؤنِو کیٛاہ؟ بہٕ چھَس کٲم کران، عطر چھَس کٕنان وغیرہ، ہُہ یہِ۔ پتہٕ گوٚو میون شوہر تہٕ خاندار، سُہ چھُ چون صحابی تہِ، مگر گرس کُن چھُنہٕ کانٛہہ توجہ دِوان۔ زن نہٕ چھُے گرٕ تٔمِس، یِوان ہوٹلس پٮ۪ٹھ کھٮ۪وان چٮ۪وان تہٕ نیران۔ حالانکہ رسالت مآبن ییٚلہِ یہِ بوٗز، یہِ اوس تھوٚکمُت، اَمے وِزِ درٛاو واپس۔ گرِ رُکیو نہٕ۔ اچھا، دپان، أچھ گٔیہِ سۄرخ۔ رسالت مآبس یہِ بوٗزِتھ آو تہٕ روٚٹُن أمۍ سُنٛد شوہر۔ دوٚپنَس، ژٕ چھُکھ وَنان پنٛنِس پانَس، بہٕ چھُس ایمان، چون ایمان چھُ ناقص، یُس نہٕ پنٛنِس عیالَس واتہِ۔ سُہ چھُ ناقص سُہ ایمان۔ عیالٕچ پرٛٮ۪تھ کانٛہہ کٲم انجام دِنۍ چھِ عبادت تہٕ جہاد۔ یہِ چھِ صدیقہ طاہرہ فرماوان، راضیہ مرضیہ فرماوان، حضرت زہرا صلوات اللہ سلام اللہ علیہا فرماوان۔ اگر ژےٚ وٕچھُن آسی خۄدا کٔمِس چھُ رٲضۍ، ژٕ دیٖزِ پانے نظر، اکھ ایکسپیرمنٹا کٔرزِ۔ یُس انسان پننِس عیالس اصل پٲٹھۍ واتہِ، پننہِ عیالٕچ نیٖڈ کرِ اصل پٲٹھۍ پوٗرٕ تہٕ ضروٗرت کرِ پوٗرٕ، دٔپزِ خۄدا چھُ أمِس رٲضۍ گوٚمُت۔ خۄدا چھُ أمِس رٲضۍ۔ گوٚو دوٚیِم سبق جناب زہرا سٕنٛدِ زندگی ہُنٛد۔ گۄڈٕنیُک سبق اوس قناعت تہٕ سادٕ زِستی، یہِ مےٚ اوٚتام عرض کوٚر۔ دوٚیِم سبق، عیالس واتُن، ہم شوہر سٕنٛدِ خٲطرٕ تہِ، ہم زنہِ ہٕنٛدِ خٲطرٕ تہِ۔